کٲشُر کھۄلوال۔ خۄداے، ییٚمِس میٲنِس نیٚچوِس چھُ سٮ۪ٹھاہ شوق پَرنُک، وۄنۍ گژھٮ۪س خۄداے کامیاب کَرُن۔ مول گٔیاس صُبحٲے موبایل اَننہِ۔ اے میانہِ خۄداے، تور گژھِ وۄنۍ موبایل آز اَنُن۔ مےٚ اوس سٮ۪ٹھاہ شوق ییٚمہِ موبایلُک، بہٕ پَرٕ ہا موبایلَس پٮ۪ٹھ آن لاین۔ السلام علیکم۔ وعلیکم السلام۔ آوکھا؟ یورٕ چھے کم سردی بلاے۔ کانٛگرِ جوش تہٕ تۭر ہے لٔجِم۔ رَٹہٕ تۭر ٲسی لٔجمٕژ، رَٹہٕ تَپھ۔ اوے، اوے چھِ سردی بلا، سردی مزٕ حظ چھُ واللہ۔ اوٚنتھٕ سا وۄنۍ موبایل؟ اے، آ، نِوان اوس ہے موبایل۔ ہتے، یہِ ہا دیٖزٮ۪س۔ یہِ ہا چھُس اَصٕل موبایل، ایم I mobile چھُس۔ دَپان تٔمۍ ووٚن، یہِ چھُ اَصٕل موبایل، أتھۍ پٮ۪ٹھ چھِ زیادٕ پَران آز بَچہٕ آن لاین۔ تہٕ یہِ جِجِر تہِ یوکُن۔ اَکھ سیکنڈ بہٕ۔ ہے، بیٚہہ ہے۔ اَرے، اَکھ کَتھ۔ وَن۔ یہِ عمر صٲب نَے چھُنہٕ نوٗن کہِ سُہ کَتہِ؟ أتھۍ پٮ۪ٹھ اوس پَران تہٕ وُنی درٛاو اوٗرۍ۔ ہم دوٚپُن کٔرنَس ژیر۔ ہے، تٔمِس چھُ سُہ أمۍ لوٚگمُت، اَسہِ صرف چھُ آسان تٔمۍ سٕے سۭتۍ۔ تٔمِس ہے پَرُن چھُ، تٔمِس چھِنہ گَرٕچ حالات پَے۔ أتھۍ پٮ۪ٹھ اوس پَرٲنی۔ ژٕ وَن تہٕ مےٚ وۄنۍ اَکھ کَتھ، وۄنۍ کھٮ۪کھا ژٕ بَتَے کِنہٕ چاے کھٮ۪کھ؟ ہے، چاے پیالٕے، تۭر ہے لٔجِم، أمِس ہے کٔرِتھ وُشنیرٕے۔ یہِ کیٛاہ بانَے چاے تیٚلہِ؟ وۄنۍ۔ رَٹ چیٚو چاے۔ سارے بیٚیہِ اَکھ مِنَٹ پَتھر۔ یہِ فون ہے دیٖزیو عمر صٲبَس۔ ییٚلہِ سُہ اورٕ یی تہٕ بہٕ چَمَے چاے پیالہٕ، بیٚیہِ مےٚ کَتھ پٮ۪ٹھ پھیٖرِتھ، ٹھیٖک چھا؟ اَدٕ واتہِ مَس پانَے۔ ٹوٹھ آسہِ آمُت، تٔمۍ آسہِ مےٚ اوٚنمُت موبایل۔ آز وَنیٛاو مےٚ ماجہِ صُبحٲے ٹوٹھ أنی موبایل۔ السلام علیکم موجی۔ وعلیکم السلام۔ گوٚبرا ٹھیٖک پٲٹھۍ آو؟ اَہَن، اَصٕل پٲٹھۍ آو۔ ژٕ کَتہِ اوسُکھ؟ بہٕ اوسُس دوستَس جامرَس نِش گوٚمُت۔ اچھا، مٲلۍ تہِ اَنے مےٚ ٲدۍ موبایل، تَتھ دِ نظر۔ کَتہِ تھوٚوُن؟ أنٛدرٕ کَنہِ چھُے تاپچَس پٮ۪ٹھ۔ بہٕ وٕچھے گۄڈٕ سُہ کیُتھ فون چھُ۔ ٹٲٹھۍ کَتَس تھوٚو یہِ موبایل، کَتَس چھُن تھوٚومُت؟ ہُہ کیٛاہ چھُ؟ آ، یِہوٚے فون اوسُس بہٕ ژھانٛڈان۔ ایمرَس تہِ چھُ یِہوٚے فون۔ تہٕ أنٛدرٕ کیُتھ فون چھُ یہِ؟ آ، بِلکُل چھُ یِہوٚے فون یُس ایمرَس چھُ۔ کَلَر تہِ چھُ سُے۔ گوٚبرا، کیٛاہ چھُکھ کران؟ کینٛہہ نہٕ موجی، بہٕ اوسُس آن لاین کلاس دِوان۔ پَتہٕ پیٚیہِ یِکُن۔ بیٚہہ بیٚہہ ژٕ۔ میٛٲنۍ چھے اکھ نصیحت، مول آسہِ چانہِ باپتھ مٔزوٗرۍ گژھان۔ گوٚبرا، وۄنۍ کٔرۍ زِ ییٚمہِ فونٕکۍ صحیح استعمال۔ اتھ فونس ہا چھِ فٲیدٕ تہِ نۄقصان تہِ۔ وۄنۍ چھُے پانس تام، کَمہِ آیہِ کرکھ استعمال۔ موجی، مٔہ بر غم، بہٕ کرٕ ییٚمہِ فونُک صحیح استعمال۔ اَدے بیٚہہ گوٚبریا، مےٚ چھے وۄنۍ کٲم، ژٕ ہا پٔرۍ زِ اصل پٲٹھۍ۔ اَدے موجی، کینٛہہ نہ چھُنہٕ پرواے، نیر ژٕ کر ژٕ پنٕنۍ کٲم۔ نار لوٚگ یتھ کانٛگرِ، یتھ چھُ نارٕ پیوٗنٛت تہِ۔ خبر أمۍ عمر صٲبن کھیوٚو نہٕ وُنہِ بتہٕ کینٛہہ، سُہ کتہِ چھُ؟ عمر صٲبا! عمر صٲب، او! وَلہ بَتہٕ چھُے نا کھیوٚن؟ شاہدہ، شاہدہ رِواے کر، شاہدہ۔ اے شاہدہ، مور ہسا، شاہدہ رِواے کر۔ ہے، أمِس کَرٕ بہٕ کرٛیٚہہ۔ سارے، سارے، اے یوٗرۍ یہِ۔ کیٛازِ، کیٛاہ دٔلیٖل؟ أمِس عمر صٲبَس ہا کَرے کرٛیٚکھ زٕ ژور، مےٚ دوٚپ بَتہٕ کھیٚیہِ۔ مگر تٔمۍ نَے دیُت نہٕ میٛانہِ کَتھِ جواب کینٛہہ۔ تَلے ژٕ کَرُس کرٛیٚکھ، چٲنۍ کرٛیٚکھ ما بوزِ؟ یہِ کیٛاہ باکس؟ عمر صٲبا، عمر صٲبو۔ ییٚکیٛاہ پٔتۍ کِنۍ آے، پٔتۍ کِنۍ آے، پٔتۍ کِنۍ، پٔتۍ کِنۍ آے۔ ییٚکیٛاہ کیٛاہ؟ فایر کر، فایر، فایر کر۔ ییٚکیٛاہ کیٛاہ آے؟ ہے، پٔتۍ کِنۍ آے چھِ، پٔتۍ کِنۍ آے، شاہدہ، پٔتۍ کِنۍ آے چھِ، ییٚکیٛاہ کیٛاہ آے؟ مور ژٕ نا۔ سارے، چانہِ کَتھِ تہِ نہ دیُت نہٕ أمۍ جواب۔ یہِ ما چھُ سُہ ٹب جی بب جی گِنٛدان آز؟ دَپان ہے تِم ٹب جی بب جی کٔرۍ کم کم خراب۔ ژےٚ وَنیٛامے مےٚ اوترٕ أمِس تہِ اَنُن نہٕ موبایل، مگر ژےٚ دوٚپُتھ ما چھُ اَنُن چھُس، اَنُن چھُس یہِ پَرِ۔ وٕچھ تہٕ وٕچھ یہِ گیم گِنٛدان پَرِ۔ وَلہٕ کینٛہہ نہ چھُنہٕ پَرواے، شُر ہا چھُ، نصیحت ہا کَرہوس۔ ہے، ریڈ زون آے، ریڈ زون آے، شاید ریڈ زون آے، اندر آس، اندر آس۔ ہے، پٔتۍ کِنۍ، اینمی چھِ پٔتۍ کِنۍ، اینمی چھِ پٔتۍ کِنۍ۔ یَنہٕ پٮ۪ٹھ ژےٚ مٲلۍ موبایل اوٚنُے، تَنہٕ پٮ۪ٹھ گوٚکھ ژٕ دربہٕ در۔ کیٛاہ موجی، منٛزٕ ما چھِ مےٚ تہِ گِنٛدنہٕ؟ وٕچھ نہٕ ژےٚ، شاید پٔتۍ کِنۍ چھِ۔ موج چھِ مےٚ برٛونٛہہ کَنہِ۔ شاید، شاید آیا۔ اَدَے موجی، بیٚہہ ژٕے، زانٛہہ دیُتُن نہٕ گِنٛدنہٕ، بیٚہہ ژٕے، تھاے موبایل تہِ، اَتہِ دِژ مٲلِس موبایل واپس۔ ہاہ میانہِ خۄدایہِ، ییٚمۍ فونن کوتاہ بنوو یہِ بے ادب یہِ میون اولاد۔ اَمہِ برٛونٛہہ اوس نہٕ یہِ زانٛہہ مےٚ سۭتۍ بَڑِ کَتھ کَران۔ آہ، میٛانہِ خۄدایہِ، کَرُس وۄنۍ رُت ہدایت۔ مٲلِس اوسُس سٮ۪ٹھاہ شوق أمۍ سٕنٛدِ پَرنُک۔ یَنہٕ پٮ۪ٹھ أمۍ یہِ موبایل روٚٹ، تَنہٕ پٮ۪ٹھ گوٚو یہِ دربٕدر۔ عمر صٲبا، عمر صٲبا۔ کیٛاہ موجی؟ ییٚمِس مٲلِس نِزے چاے، سُہ آسہِ صُبحٲے گوٚمُت وارِ منٛز، سُہ آسہِ سٮ۪ٹھاہ تھوٚکمُت۔ ہے موجی، مےٚ نہ چھَنہٕ ہٮ۪کتھٕے، مےٚ چھےٚ أچھَن سۄ دَگ۔ وَنے مےٚ گوٚبرا، اَمہِ موبایلُک استعمال کر کم کم۔ ژےٚ ما مٲنِتھ زانٛہہ میٛٲنۍ کَتھ؟ ژےٚ نہ چھُنہٕ کینٛہہ گژھان۔ ژٕ اوسُکھ دۄہَس راتَس أتھۍ موبایلَس سۭتی آسان۔ مےٚ چھُ اَمی موبایلُک اثر أچھَن توٚرمُت۔ ہے موجی، بیٚہہ ژٕ، بہٕ یِمے تانۍ دوستَس نِش پھیٖرِتھ۔ بیٚیہِ کٔرۍ زِ اَپٲری کٲم، اَپٲری گٔژھۍ ڈاکٹرَس نِش۔ اَدے موجی، ٹھیٖک ہے چھُ۔ آ میٛانہِ خۄداے، صُبحَس چھُم ایٚگزام، مگر تیٲری چھَم نہٕ کِہیٖنۍ۔ آے میٛانہِ خۄداے، وۄنۍ کٔرۍزٮ۪م پنٛنی یٲری تَتہِ۔ موجی، مےٚ چھُ ایٚگزام تہٕ بہٕ نیرے۔ اَدے نیر خۄدایَس حوالہٕ، خۄداے میون کٔرِنے کامیاب۔ ہے گوٚبُر میون، کِراے چھیا ژےٚ؟ اَہَن ٹاٹھیا، مےٚ چھےٚ کِراے، بہٕ نیرے تیٚلہِ، بِہِو رۄبَس حوالہٕ۔ اَدے نیر گوٚبریا رۄبَس حوالہٕ۔ کٕہٕنۍ پیپر گوٚوُم نہٕ ٹھیٖک، ٹینشن ؤژھُم۔ ہاے میٛانہِ خۄداے، وۄنۍ کٔرۍزٮ۪م یٲری۔ ہے، پٔتۍ کِنۍ آے، رِواے کر، رِواے کر، شاہد، رِواے کر، او، شاہد، رِواے کر۔ ہے، پٔتۍ کِنۍ آے۔ ہے، خبر یہِ عامر کیٛازِ چھُ فون کران؟ أمِس کیٛاہ دٔلیٖل چھِ؟ ہیلو، السلام علیکم۔ وعلیکم، اہن ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ تُہۍ چھِوا ٹھیٖک؟ کیٛاہ؟ کَرُت درٛاو؟ ہے، کیٛاہ، بہٕ وٕچھا، بہٕ وٕچھا، ژَٹ فون، ژَٹ فون۔ خۄدایا، وۄنۍ گژھے بہٕ پاس آسُن۔ خۄدایا، وۄنۍ گٔے دِس پَنُے کینٛہہ۔ خۄدایا، مےٚ کیٛاہ اوس رول نمبر؟ 57121300۔ ہاے، مےٚ چھُ سورُے واپس آمُت، بہٕ کیٛاہ دِمہٕ جواب مٲلِس؟ ہاے میٛانہِ خۄدایا۔ عمر صٲبا، عمر صٲبا، رِزلٹ اوسُے، رِزلٹ وٕچھِو۔ مےٚ وٕچھ موجی رِزلٹ۔ پاس چھُکھا؟ نہ موجی، بہٕ فیل۔ کیٛاہ؟ فیل؟ ہاے میٛانہِ خۄداے، وۄنۍ کیٛاہ وَنہِ مٲلِس جواب؟ اے خۄداے، مےٚ تہِ آسہِ ہے محنت کٔرمٕژ، بہٕ تہِ آسہٕ ہا پاس گوٚمُت۔ وٕچھ، تمام لٔڑکہٕ درٛاے پاس۔ أمۍ فونَن کوٚرنَس بہٕ دربٕدر۔ مٲلِس ٲسٕم اُمید سٮ۪ٹھاہ مےٚ پٮ۪ٹھ، یہِ پَرِ مےٚ نیٚچوٗ۔ مگر اے میٛانہِ خۄداے، بہٕ چھُس وَنان، وۄنۍ کیٛاہ بُتھ ہاوٕ بہٕ تٔمِس؟ رِزلٹ کیٛاہ اوسُے؟ ہے، ہیٚمۍ سُنٛد نیٚچوٗ تہِ درٛاو ڈاکٹر سُنٛد فیل۔ ژٕ کیٛاہ درٛاوُکھ؟ ہے، دوٚپمَے ماسٹر سُنٛد نیٚچوٗ تہِ درٛاو فیل۔ دوٚپمَے ژٕ کیٛاہ درٛاوُکھ؟ ہے، ژٕ کٔمِس مٲرۍ؟ السلام علیکم موجی۔ وعلیکم السلام۔ ژٕ کَتہِ اوسُکھ ٲدۍ پٮ۪ٹھ گوٚبرا؟ السلام علیکم موجی۔ وعلیکم السلام۔ ہے، یہِ چھِ آسان، ہو۔ ژٕ چیٚیہِ تھے پانَس چاے، بیٚیہِ وَن تہٕ مےٚ نیٚچوٗ کَتہِ چھُے؟